بسم اللہ الرحمن الرحیم۔ ماہ رمضانُک عظیم الشان رٮ۪تھ چھُ بالکل شروع گژھن وول۔ اکھ یا زٕ دۄہ چھِ اَسہِ نِش موٗجوٗد۔ أسۍ گژھو ییٚمہِ رٮ۪تہٕ خٲطرٕ تیار روزٕنۍ، أسۍ گژھو ییٚمہِ رٮ۪تہٕ خٲطرٕ پنُن پان کھڑا تھاوٕنۍ۔ یِتھ کٔنۍ نبی علیہ الصلوۃ والسلام ییٚمیُک انتظار زٕ رٮ۪تھ برونٛہہ ٲسۍ دُعا ذٔریعہٕ کران اور پتہٕ اکھ رٮ۪تھ برونٛہہ ٲسۍ پریکٹِکلن روزدار بِہِتھ ییٚمیُک انتظار کران، اَسہِ تہِ پزِ ییٚمہِ خٲطرٕ تیار گژھُن۔ چوٗنٛکہِ ییٚمہِ وقتہٕ وارٕ کارٕ پگاہ یا کٲلۍ کٮ۪تھ أسۍ ماہ رمضان شروع اَسہِ برونٛہہ کنہِ گژھِ، ماہ رمضانس منٛز أسۍ دٲخل گژھو، چوٗنٛکہِ اتھ منٛز چھُ اکھ اہم چیٖز آسان سحر۔ رب ذوالجلال والاکرام سٕنٛز کریمی تہٕ یہِ ہسا یہِ رحمت تہِ چھِ عجیٖب و غریٖب۔ کھیوٚن چیوٚن چھُ اَسہِ، یٔڈ چھِ اَسہِ بَرٕنۍ، بۄچھِ چھِ اَسہِ مِٹاوٕنۍ، مگر فضل چھُ رب ذوالجلال والاکرام توتہِ کران۔ نبی علیہ الصلوۃ والسلام ہُنٛد فرمان چھُ کہِ یُس اِنسان سحر چھُ کھٮ۪وان، رب ذوالجلال والاکرام چھُ تَس پٮ۪ٹھ پنٕنۍ رحمت برساوان۔ تُہۍ کٔرِو پانَے انداز، سحر چھُ اَسہِ کھیوٚن، ترٛیش چھِ اَسہِ چیٚنۍ، بۄچھِ چھِ اَسہِ مِٹاوٕنۍ پنٕنۍ، رحمت چھِ اَسہِ پٮ۪ٹھ رب ذوالجلال والاکرام برساوان۔ تہٕ اس لیے گژھِ اِنسان یہِ سحرُک سُنت زِندٕ کرُن، یہِ سحر کھیوٚن۔ اکھ یہِ ہسا یہِ میلہِ سحر کھٮ۪نہٕ سۭتۍ أمِس دۄہَس روزُن تقویت، یہِ ہیٚکہِ نہٕ دۄہَس پریشان گٔژھِتھ کِہیٖنۍ، بیٚیہِ گژھِ أمِس رۄب سٕنٛز رحمت نصیٖبَس۔ اور بیٚیہِ چھُ نبی علیہ الصلوۃ والسلام فرمومُت کہِ یِم یہوٗد و نصارہ چھِ، تِہنٛزن روزن تہٕ سانٮ۪ن روزن یُس منٛز فرق چھِ، منٛز ڈِفرنس چھِ، سُہ چھُ یِہوٚے سحر کھیوٚن۔ اس لیے گژھِ اِنسان سحر کھیوٚن۔ وۄنۍ چھُ معاملہٕ یہِ چیٖز کہِ اگر کانٛہہ اِنسان کُنہِ وقتہٕ ژیٖرۍ گوٚو ہُشار، یہِ ہیوٚک نہٕ سحر کھٮ۪تھ کِہیٖنۍ، یا بیٚیہِ کانٛہہ معاملہٕ گوٚو، سُہ ہیوٚک نہٕ سحر کھٮ۪تھ کِہیٖنۍ، تہٕ اتھ صوٗرتس منٛز کیٛاہ کرِ یہِ؟ کیٛاہ یہِ بیٚہیا دۄہس دُلۍ کھا؟ یہِ تھایہِ نا پنٕنۍ روزٕ کِہیٖنۍ، کِنہٕ یہِ ہیٚکہِ سحرٕ بغٲر تہِ روزدار بِہِتھ؟ بالکل ہیٚکہِ یہِ سحرٕ بغٲر روزدار بِہِتھ، بلکہِ ییٚمہِ وقتہٕ یہِ سحر ہیٚکہِ نہٕ کھٮ۪تھ کِہیٖنۍ، چاہے یہِ لیٹ گوٚوا ہُشار، چاہے أمِس بیٚیہِ کانٛہہ عُذر آوا پیش، یہِ ہیوٚک نہٕ سحر کھٮ۪تھ کِہیٖنۍ، پتہٕ بیوٗٹھ یہِ رۄب سٕنٛدِ رضا خٲطرٕ بغٲر سحر روزدار، اللہ تبارک و تعالیٰ کرِ انشاءاللہ العزیز أمِس ڈبل اجر عطا۔ تہٕ اسی لیے یہِ بہانہٕ نِتھ کہِ مےٚ چھُنہٕ سحر کھیوٚمُت کِہیٖنۍ، یہِ بہانہٕ نِتھ ہٮ۪کو نہٕ أسۍ قطعی طور تہِ دُلۍ کھا بِہِتھ کِہیٖنۍ، رۄب سُنٛد حُکم ہٮ۪کو نہٕ أسۍ پھٕٹرٲوِتھ کِہیٖنۍ۔ أتھی کٔنۍ چھِ اکھ بوٚڑ بار معاملہٕ کہِ سحر کۭتِس کالس کھٮ۪مو أسۍ۔ وٕچھ، سانہِ کٔشیٖرِ منٛز چھُ معاملہٕ اکھ، اَسہِ چھُ یاد تھوٚومُت بانٛگ گژھِ، أسۍ کرو سحر کھیوٚن بنٛد، بانٛگہِ تام ہٮ۪کو أسۍ کھٮ۪تھ۔ گۄڈٕنِچی کتھ، یہِ معاملے چھُ غلط، یہِ مسلے چھُ اَسہِ ذہنس منٛز غلط تھوٚومُت۔ حقیٖقت چھِنہٕ سٲنِس سحر کھٮ۪نس چھَنہٕ بانٛگ پرنس سۭتۍ کانٛہہ تعلقٕے۔ تتھ چھُ وجہ یہِ چیٖز کہِ أسۍ ییٚلہِ وٕچھان چھِ روزدار، اتھ چھُ اکھ وقت آمُت سانہِ روزدٲری مُقرر کرنہٕ کہِ أسۍ ہٮ۪کو نہٕ صبح صادقہِ پٮ۪ٹھ، یعنی ییٚمہِ وقتہٕ ختم سحری چھِ گژھان، امہِ ساتہٕ پٮ۪ٹھ افطار کِس وقتس تام، غروٗبس تام ہٮ۪کو نہٕ أسۍ کانٛہہ چیٖز کھٮ۪تھ چٮ۪تھ کینٛہہ۔ یہِ چھُ سانہِ خٲطرٕ، یعنی سحری وقتہٕ چھُ اَسہِ کھیوٚن اور افطار کہِ وقتہٕ، غروٗب کہِ وقتہٕ چھُ اَسہِ افطار کرُن، اتھ دوران چھُ اَسہِ کھیوٚن چیوٚن کِہیٖنۍ۔ تہٕ آزانہِ ہُنٛد چھُنہٕ اتھ منٛز کانٛہہ تعلق، آزانہِ ہُنٛد چھُنہٕ اتھ منٛز کانٛہہ ٹچ کِہیٖنۍ، اس لیے چھِ اَسہِ آزان ذہن منٛز نٮ۪بر کڑٕنۍ۔ کیازِ کہِ آزان ہیٚکہِ کُنہِ ساتہٕ مِنٹ پانٛژھ کانٛہہ خۄداے سُنٛد نیک اگر مسجد منٛز ووت اور یہِ وٕچھ کُنہِ جایہِ ٲس گٔر برونٛہہ یا کُنہِ جایہِ اوس بیٚیہِ کانٛہہ معاملہٕ، یہِ ہیٚکہِ 5 مِنٹ برونٛہہ تہِ آزان دِتھ، یا کُنہِ ساتہٕ ہیٚکہِ لیٹ گٔژھِتھ، یہِ ہیٚکہِ 10 مِنٹ یا 5 مِنٹ یا 4 مِنٹ یا 2 مِنٹ لیٹ تہِ بانٛگ دِتھ وقتہٕ نِش۔ تہٕ ختم سحری ہُنٛد چھُ اَسہِ اعتبار، نہ کہِ بانٛگہِ ہُنٛد چھُ اعتبار۔ اسی لیے آسو أسۍ پنُن سحر یہِ ہسا یہِ کھٮ۪وان یُتھُے ختم سحری، چوٗنٛکہِ وٕنکیٚنَس چھُ دورِ جدیٖد چھُ، ٹیکنالجی چھِ، موبایلَس منٛز آسو یہِ ہسا یہِ میٖقات تھاوان أسۍ حفاظت تھاوان محفوٗظ کٔرِتھ، یا یِتھٕے کانٛہہ باقٕے چیٖز چھِ، ییٚمہِ کہِ ذٔریعہٕ اَسہِ پتہ آسہِ کہِ ختم سحر کَمہِ وقتہٕ چھُ۔ یُتھُے ختم سحری آسہِ گژھان، اَمہِ برونٛہہ 2 مِنٹ یا 1 مِنٹ گژھو أسۍ پنُن سحر کمپلیٖٹ کَرٕنۍ، کیٛازِکہِ اِنسانَس چھِ کۄلہٕ کٔژ آسان کَڑٕنۍ یا مِش چھِ آسان کَڑٕنۍ یا بیٚیہِ کانٛہہ معاملہٕ چھُ آسان، دوا پھوٚل چھُ آسان کھیوٚن، یِم چیٖز گژھن سٲری کلیئر گژھٕنۍ، کمپلیٖٹ گژھٕنۍ ختم سحری نِش 1 یا 2 مِنٹ۔ ختم سحری کر چھِ؟ یہِ آیہِ اَسہِ میٖقات۔ تہٕ چوٗنٛکہِ میٖقاتَس منٛز دِمو أسۍ نظر کَمہِ وقتہٕ آسہِ ختم سحری، اور پتہٕ وٕچھو أسۍ دوٚیِم چیٖز کہِ أسۍ کَتھ ایریاہَس منٛز چھِ بسان، تَتھ ایریاہَس منٛز چھا 1 مِنٹ یا 2 مِنٹ وسان یا 1 مِنٹ یا 2 مِنٹ کھسان۔ تِمَن اگر وسان چھِ، تیٚلہِ آسوکھ تِم 2 مِنٹ أسۍ میٖقاتَس والان، اگر کھسان آسَن، تیٚلہِ آسو أسۍ تِم 2 مِنٹ میٖقاتَس کھالان۔ مثلاً اگر کُنہِ جایہِ آز چھِ 57س پٮ۪ٹھ اختتام، اگر کُنہِ جایہِ 2 مِنٹ آسَن وسان، تِمَن روزَن 55۔ اگر کُنہِ جایہِ 2 مِنٹ آسَن کھسان، تِمَن گژھِ 59س پٮ۪ٹھ۔ تہٕ چوٗنٛکہِ یِم اعتبار کرو، باقٕے آزانہِ ہُنٛد کرو نہٕ أسۍ اعتبار کینٛہہ۔ وۄنۍ چھُ اکھ بوٚڑ بار معاملہٕ، کینٛہہ لُکھ چھِ حدیث پاک بیان کران کہِ نبی علیہ الصلوۃ والسلامن صحابہٕ صٲب ٲسۍ یہِ ہسا یہِ سحری کھٮ۪وان، یورٕ اوس آزان سپدان۔ چوٗنٛکہِ اَسہِ گژھِ پتہ آسٕنۍ کہِ وٕنکیٚن کِس دورس منٛز چھِنہٕ زٕ آزان سپدان کینٛہہ، اکھ آزان چھِ سپدان نمازِ خٲطرٕ۔ تَتھ دورس منٛز زٕ آزان سپدان، اکھ آزان ٲس سپدان تہجد خٲطرٕ، بیٛاکھ ٲس سپدان سحر خٲطرٕ۔ چوٗنٛکہِ اکھ اذان اوس دِوان حضرت عبداللہ ابن مکتوم رضی اللہ تعالیٰ عنہ اور بیٛاکھ اذان اوس دِوان حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ چوٗنٛکہِ یُس اذان سپدان صحابہ رسول ٲسۍ سحر کھٮ۪وان، سُہ اذان ٲس تہجدٕچ اذان۔ اس لیے فرموو حضوٗرو تِمن کہِ یہِ ہسا یہِ اذان ٲسِن چلان، تُہۍ کھیٚیِو، کانٛہہ پریشٲنی چھِنہٕ کِہیٖنۍ۔ وٕنکیٚنس تہِ اگر کانٛہہ تہجد خٲطرٕ اذان دی، أسۍ ہٮ۪کو تَتھ دوران کھٮ۪تھ، اَسہِ چھِنہٕ پریشٲنی کِہیٖنۍ، اَسہِ چھِنہٕ اذان سۭتۍ کانٛہہ ٹچ کِہیٖنۍ۔ اس لیے برائے کرم اَمیُک آسو بڑٕ خیال تھاوان، أسۍ آسو نہٕ وقتہٕ نٮ۪بر نیران کِہیٖنۍ۔ وۄنۍ یِم لوٗکھ غلط معنی یَتھ نِوان چھِ کہِ سحرس منٛز تاخیر کرٕنۍ، تمیُک مطلب ہسا گوٚو کہِ أسۍ ہٮ۪کو مِنٹ 4، مِنٹ 5 پتہٕ وقتہٕ پتہٕ تہِ برونٛہہ پٔکِتھ، تِم چھِ صحیح اَتھ حدیث پاکس سمجھان کِہیٖنۍ۔ بہٕ دِمہٕ اکھ مثال تۄہہِ، مُمکِن چھُ مثالہِ سۭتۍ بنہِ تۄہہِ کتھ سمجھ۔ ییٚمہِ وقتہٕ اکھ میچ چھُ چلان، میچس منٛز چھِ باؤنڈری لاین آسان، اتھ باؤنڈری لاینہِ پٮ۪ٹھ چھُ اکھ نشان آسان ترٲیِتھ، اکھ رز آسان ترٲیِتھ۔ چوٗنٛکہِ ییٚمہِ وقتہٕ کانٛہہ فیلڈر شاٹ چھُ گِنٛدان، ییٚلہِ فیلڈر فیلڈنگ چھُ کران، اگر مُشکِل فیلڈنگ چھِ آسان، یہِ چھِ بال رٹان، پتہٕ چھُ شک گژھان امپایرس کہِ ییٚمِس لارے ہوا سۭتۍ یا یہِ ڈرایو تراونہٕ سۭتۍ یا کُنہِ سۭتۍ لارے أمِس یہِ ہسا یہِ وردی یا یُس أمِس یہِ یوٗنیفارم چھُ سُہ یا بوٗٹُک فیٖتَے اگر لاریومُت آسہِ باؤنڈری لاینہِ سۭتۍ، یورٕ آسہِ بالہِ ٹچ، تَتھ چھُ امپایر ڈِکلیئر دِوان 4 رنہٕ، 6 رنہٕ۔ وجہ کیٛاہ چھُ؟ ہُمۍ رُکایہِ بال، ہُمۍ ژَلہِ اندر؟ نہ۔ یہِ لاریو ہُتھ ٹچس، یہِ لاریو ہُتھ نشانس۔ یُتھُے نشانس ٹچ کھیوٚو، اَتہِ چلہِ نہٕ وۄنۍ۔ چاہے یہِ ٲسِن اوٚڑ سوٗد، یہِ ٲسِن کٲشِر پٲٹھۍ سۭتۍ پہہِ سیوٚد ٹچ، یہِ چلہِ نہٕ۔ أتھی کٔنۍ چھُ رۄبِ ذوالجلال والاکرامن نظام اکھ بنوومُت اَسہِ ختم سحری ہُنٛد۔ اَمہِ ساتہٕ پٮ۪ٹھ افطار کِس وقتس تام ہٮ۪کو نہٕ أسۍ کھٮ۪تھ چٮ۪تھ۔ اگر اَسہِ اَتھ یُس لاسٹ ٹایم چھُ اختتامِ سحری، اگر اَتھ سۭتۍ اَسہِ اکھ لُقمہٕ ٹچ گوٚو، اگر ییٚمہِ پتہٕ اَسہِ اکھ لُقمہٕ اندر ووت، یِتھ کٔنۍ امپایر چھُنہٕ أمِس مانان پتہٕ بوٗٹُک فیٖتہٕ لارنہٕ سۭتۍ تہِ کِہیٖنۍ، معموٗلی چیٖز لارنہٕ سۭتۍ تہِ دَپان چھُنہٕ یہِ چلہِ نہٕ چٲنۍ محنت کِہیٖنۍ، یِتھٕے کٔنۍ وَنہِ اَسہِ رۄبِ ذوالجلال والاکرام کِہیٖنۍ۔ کیٛازِکہِ أسۍ چھِ، یُس اَسہِ سانہِ خٲطرٕ باؤنڈری چھِ رۄبِ ذوالجلال والاکرامن تھٲومٕژ، أسۍ چھِ تَتھ سۭتۍ ٹچ کران، اس لیے پَزِ اَسہِ تَتھ سۭتۍ ٹچ کَرُن کِہیٖنۍ۔ تہٕ یِم حضرات یہِ معنی سمجھان چھِ کہِ سحرس منٛز تاخیر کرنُک مطلب چھُ کہِ وقتہٕ برونٛہہ تہِ کھٮ۪مو، تِم چھِ غلط سمجھان۔ اصل مقصد چھُ یہِ سحرس منٛز تاخیر کرنُک کہِ سحر ہٮ۪کو أسۍ کھٮ۪تھ ٲخری وقتس منٛز، شب کِس ٲخری وقتس منٛز چھُ اَسہِ کھیوٚن۔ مثلاً أسۍ ہٮ۪کو اختتامِ سحری برونٛہہ 2 گھنٹہٕ تہِ کھٮ۪تھ، گھنٹہٕ تہِ کھٮ۪تھ۔ ٲخری یُس یہِ تاخیر کرنُک حُکم چھُ آمُت، تمیُک مطلب گوٚو یہِ چیٖز کہِ تُہۍ مہٕ کھیٚیِو 2 گھنٹہٕ برونٛہہ کینٛہہ، تُہۍ مہٕ کھیٚیِو 1.5 گھنٹہٕ برونٛہہ کینٛہہ، تُہۍ مہٕ کھیٚیِو 1.5 گھنٹہٕ برونٛہہ کینٛہہ، بلکہِ اگر تُہۍ پنُن کھیوٚن چھُو ہٮ۪کان، پنُن یہِ ہسا یہِ طعام چھُو ہٮ۪کان 20 مِنٹن منٛز کٔرِتھ، تُہۍ کٔرِو ٲخری 20 مِنٹن منٛز، ٲخری 15 مِنٹن منٛز، ٲخری أڑِس گھنٹس منٛز یہِ۔ تہٕ ٲخری وقتس منٛز کھیوٚن چھُ اَتھ مُراد، نہ کہِ وقتہٕ پتہٕ کھیوٚن چھُ مُراد۔ اس لیے اللہ تعالیٰ دِیِن اَسہِ صحیح سمجھنُک توفیق تہٕ اَتھ معاملس منٛز آسو بڑٕ حساس روزان۔ غلطی نِش گژھِ بچُن، ورنہ چھُ کُنہِ ساتہٕ لۄکٕٹ غلطی گژھان۔ اَسہِ چھُ باسان یہِ ہسا یہِ أسۍ چھِ صحیحس پٮ۪ٹھ، مگر سون روزدار بِہُن، سون یہِ ہسا یہِ فاقہٕ بِہُن چھُ پتہٕ قبوٗلٕے آسان کہِ سُہ چھُ مُجراہٕے آسان رۄبَس نِش کہِ اللہ تعالیٰ بچٲیِن تَمہِ نِش تۄہہِ تہِ مےٚ تہِ۔ اللہ تعالیٰ دِیِن۔